بشاشت کیا گو؟ اصفن دهان روز تبسم مسکراحت سان روز جو علماء جس دسترخان اس پر ضیافت آسا فرما ابن حبان رحمت اللہ علیہ فرما وسجیت الحکاما جس عقل مندن ہنز آسانی صفت یا بنوتی ہنز پہچان عقل مندن ہنز آسانی پہچان انا مطلب گو یوس امی نعمت نشن محروم گو تمس عقل من ہیک نقص السلام عليكم ورحمة الله وبركاته نحمده ونصلي ونسلم على رسول الكريم وبعد قال رسول الله صلى الله عليه وسلم لا تحقرن من المعروف شيئا ولو أن تلقى أخاك بوجه تلق اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكون شبه شمار حمد و سنة محمد الرسول الله صلى الله عليه وسلم پر بے شمار درود و سلام اخلاق حسنة کے سلسلہ سمانس یت خلق حسنة سبحان آزیت مجلس مز قات سب دی سوشی بشاشت بشاشت چی آم بشن ایس پنیس عام بول جالس مزوانان حشاش بشاش روزن یا تر و تاز روزن یا اسوین دهان روزن یا دک مزرت روزن یمو ساریو الفاظ و ستن چیز ات مضمون اس یاد کران تو یت مجلس مز وچو بس انشاءاللہ کین شرعی بیانات ات بشاشت کس عظیم خلق اس متعلق تو ممکن چھ انشاءاللہ آئند مجلس منز تما گسی ات خلق اس متعلقات گوڈنیس وچھو اس لفظ بشاشت اس عربی زبان ہن لفظ شو امیک معنی کیا شو پت وچھو اس امیچ تاکید یا ترغیب کت پٹھ آئی دن ام پت وچھو اس امیک کی فوائد تو کت پٹھ تر ایسی فکر آخ یہ کہ ات حشاش بشاش روزنس خوش و خرم روزنس پنس مسلمان بوئس ست ات کیا عظمت چھ سی تر فکر کی دین اسلام کمی کمی انداز چھو رتن اخلاق ہندی بیانک اہتمام کورمت بشاشت یزن عربی زبان ہن لفظ چھو امیک لفظی معنی چھو الیس عربی اسی مضاف وچھان چھ امیک معنی چھو لیوکمت طلاقت الوجہ طلاقت الوجہ کو مطلب گو اکیس انسان سند یمی انداز و روزن کی تم سنجز بوتیس پیڑ انا آئی سے تبسم مسکراہت خوشی ہند آثار عام فہم لفظ اسمز ات پیڑ ہمیں اتا ہم تدائی عرض کر ونان چھی کہ کان شخص تم اس متعلق تعریف چھ کران دبان چھ سو چھ دیکھ مصرت روزان یا سوچو اسوین دهان روزا یہ چھو عربی زبان منز اخ لفظ اسمانی طلاقت الوجہ پت چھو آسان ایسی شرعی اصطلاحات یعنی دین اسلام اسمانس دین اسلام اسمانس کیا چھو ات بشاشت اسمانی ون آمد یزن علماء دین و امکمانی ون سوچو طلاقة الوجه مع الفرح يعني دك مزرت روزن مگر خوشی سان والتبسم بأساس مسکراہٹ وحسن الاقبال يعني بیکن سکنتن توجہ دن پور پٹھن یا اصل طریق اس پر حسن اقبال
واللطف في المسألة بیٚیہِ اگر تٔمِس کانٛہہ کَتھ پرٛژھٕنۍ آسہِ تَتھ پرٛژھنَس منٛز یا عام پٲٹھۍ وَنو أسۍ کَلامَس منٛز گژھِ نرمی آسٕنۍ بیٛاکھ اَکھ تعریٖف چھِ اَتھ کَرنہٕ آمٕژ لیوٚکھمُت چھُکھ اَسروٗر بِمَن تلقا یعنی تٔمِس اِنسانَس سۭتۍ خوشی گژھٕنۍ یَتھ سۭتۍ تۄہہِ مُلاقات گژھِ مطلب گوٚو کٲنٛسہِ اِنسانَس سۭتۍ مُلاقات گژھنَس پٮ۪ٹھ خوشی گژھٕنۍ اَتھ چھِ وَنان بشاشت بیٛاکھ معنی چھُکھ اَتھ ووٚنمُت سُہ چھُکھ دوٚپمُت اللطف بالانسان عند قدومه اگر اَکھ اِنسان اَسہِ نِش یی تٔمِس سۭتۍ نرمی کَرٕنۍ و اظہار السرور برؤیته بیٚیہِ سُہ وٕچھنَس پٮ۪ٹھ خوشی ہُنٛد اِظہار کَرُن یہِ چھُ بُنیٲدی طور اَسہِ اَمہِ حشاشُک یا حشاش بشاش روزنُک معنی نیران وۄنۍ وٕچھو أسۍ احادیث مُبارکہ یِمَن احادیث مُبارکَن منٛز ترغیٖب دِژ محمد الرسول اللہ صلی اللہ علیہ وسلم اَمہِ سۭتۍ یِن اَسہِ زٕ فٲیدٕ نمبر اَکھ اگر أسۍ اَمِچ عظمت چھِنہٕ سَمجان اَمہِ حشاش بشاش روزنٕچ تَروٕ تازٕ روزنٕچ یا اَسوٕنہِ دَہانہٕ کٲنٛسہِ سۭتۍ مُلاقات کَرنٕچ اَسہِ گژھِ تور کُن توجہ نمبر زٕ اگر أسۍ یہِ کَران چھِ مگر اَمیُک اَجر و ثواب اَمِچ عظمت چھَنہٕ معلوٗم تیٚلہِ یی اَسہِ اَتھ بارَس منٛز بصیٖرت یِم چھِ زٕ چیٖز آسان نَزانَن وٲلِس خٲطرٕ چھُ آسان یہِ لایقہِ اِلتِفات یعنی توجہ کَرنُک موضوٗع تہٕ یُس اِنسان اَتھ صِفتَس منٛز گۄڈَے چھُ آسان مگر أمِس چھُنہٕ اَمہِ کہِ اَجر و ثوابُک معلوٗم آسان تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ بصیٖرت اَفروز آسان یعنی تٔمِس چھِ اَمہِ سۭتۍ زیادٕ بصیٖرت یِوان مےٚ منٛز اگر یہِ صِفت چھُ اَتھ کِتھ پٲٹھۍ ہیٚکہِ مےٚ اللہ تعالیٰ مٔزوٗرۍ دِتھ اگر کَم چھُ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَتھ منٛز ترقی کٔرِتھ بیٚیہِ کوٗتاہ چھُ میٛانہِ خٲطرٕ یہِ اَہم تۄہہِ دۄیو منٛز پے أکِس مےٚ نِش یُن بِسمہِ اللہ وَل سا گوٚو رایِل ییٚتنَس چلے شُکریہ ابوٗ ذر رضی اللہ تعالیٰ ہٕنٛز چھِ رِوایت یَتھ منٛز تٔمۍ فرماوان کہِ قال علی النبی صلی اللہ علیہ وسلم کہِ مےٚ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمُکھ لا تحقرن من المعروف شیئا رٕژو کامیو منٛز ٲسۍ نہٕ کٕہٕنۍ تہِ کٲم حقیٖر زانان چوٗنٛکہِ یہِ چھُ اَسہِ منٛز زبردست اَکھ غفلت أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس دَپان ییٚمی سۭتۍ کیٛاہ گژھِ وۄنۍ چھا یِہوٚے چیٖز ضٔروٗری وۄنۍ کیٛاہ وۄنۍ اَمی سۭتۍ چھا معاملہٕ فرما محمد الرسول اللہ صلی اللہ علیہ وسلم ابوٗ ذر رضی اللہ تعالیٰ عنہ اوس کہِ لا تحقرن من المعروف شیئا نیکیو منٛز ٲسۍ نہٕ کٕہٕنۍ تہِ کٲم حقیٖر زانان وَلَوْ اَن تَلقَا أَخَاكَ بِوَجْهٍ تَلِكَ اگرچہِ تِمو منٛز یہِ کٲم تہِ آسہِ کہِ ژٕ سَمکھَکھ پنٛنِس مُسلمان بٲیِس اَسوٕنہِ دَہان گوٚو مُسلمان بٲے سُنٛد مُسلمان بٲیِس سۭتۍ تہٕ مُسلمان بٲے مُسلمان بیٚنہِ ہُنٛد مُسلمان بیٚنہِ سۭتۍ تہٕ جِنسہِ مُخالِف یعنی مُسلمان مَردٕ سُنٛد مُسلمان خاتوٗنہِ سۭتۍ تَتِنَس ییٚتِنَس نہٕ فِتنہٕ آسہِ یا مُسلمان خاتوٗنہِ ہُنٛد مُسلمان مَردو سۭتۍ تَتٮ۪تھ ییٚتٮ۪تھ نہٕ فِتنہٕ آسہِ تَتٮ۪تھ گژھِ سُہ اَسوٕنہِ دَہانہٕ میلُن اَسوٕنہِ دَہانہٕ میلنَس چھِ اَکٕے قدغن شریعتَس منٛز ییٚتِنَس وۄپرَن منٛز فِتنُک اندیشہٕ آسہِ یعنی مُسلمان بوے مَرد مُسلمان مَردَس ییٚلہِ سَمکھِ تَتھ خٲطرٕ چھُ یِہوٚے گوٚژھ اَسوٕنۍ دَہانہٕ تبسُم تہٕ مُسکُراہٹہٕ سان تٔمِس سَمکھُن مُسلمان بیٚنہِ مُسلمان بیٚنہِ مُسلمان بوے مُسلمان بیٚنہِ بشرطے کہِ تَتھ منٛز آسہِ نہٕ کانٛہہ فِتنہٕ تہٕ مُسلمان بیٚنہِ مُسلمان بٲیِس تہِ بشرطے کہِ تَتھ منٛز آسہِ نہٕ کانٛہہ فِتنہٕ یِمَن ژۄن جایَن یِیہِ اَسوٕنہِ دَہانہٕ میلنہٕ یہِ بَنہِ عبادت یہِ بَنہِ معروٗف أکِس جایہِ بَنہِ یہِ مَکروٗح تہٕ پَتہٕ ہیٚکہِ یہِ بٔنِتھ حرام ییٚلہِ جِنسہِ مُخالِف یعنی وۄپَر مَرٕد تہٕ وۄپَر خواتیٖن پانہٕ ؤنۍ آسان غلط مقاصِدَن تحت پانہٕ ؤنۍ اَسان گِنٛدان اَکھ أکِس سۭتۍ سَمکھان یِہوٚے چھُ سَلامی ہِنٛدِس بارَس منٛز تہِ شرعی ہِدایت کہِ مُسلمان مَرٕد کَرِ مُسلمان مَردَس سَلام خاتوٗن خاتوٗنۍ مَرٕد تہِ کَرِ خاتوٗنۍ سَلام خاتوٗن تہِ کَرِ مَردَس سَلام بشرطے کہِ فِتنُک اندیشہٕ آسہِ نہٕ
ییٚتنَس فِتنُک اندیشہِ آسہِ تَتِنَسَن چھُ سلام کَرُن یا سلامہِ جواب دیُن ممنوع، یعنی تَتھ چھِ شریعتَن رُکاوَٹ. جابر رضی اللہ تعالیٰ دِژ حدیث مُبارکَس منٛز فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم کُلُّ مَعروفٍ صدقہ، یہِ حدیث شریٖف چھُس. مےٚ دوٚپ بہٕ کَرٕ اَمی سوالہٕ سۭتۍ ہُشار یہِ حظ یہِ آغاز، تہٕ بیٚیہِ تُہۍ تہِ ہُشار اِنشاء اللہ. سُہ گوٚو یہِ کہِ اَسہِ منٛز کُس نفر چھُ آز سُہ ییٚمۍ دۄہَس کانٛہہ خٲرات کوٚرمُت آسہِ؟ اگر کٲنٛسہِ گۄڈنٮ۪تھ آسہِ نہٕ کوٚرمُت عام پٲٹھۍ نہٕ کینٛہہ، وۄنۍ اگر کوٚرمُت آسہِ سُہ وَنی نہٕ، وۄنۍ یی یُس وَنہِ تہِ یا یۄس تٔمِس یَتھ توجہ گژھِ سُہ گژھِ مےٚ حظ دِتھ کٲنٛسہِ رۄپیہِ ہَتھ یا رۄپیہِ ساس. مگر محمد الرسول اللہ صلی اللہ علیہ وسلم فرمان کُلُّ مَعروفٍ صدقہ، پرٛٮ۪تھ کانٛہہ نیکی ہٕنٛز کٲم چھِ صدقہٕ. چوٗنٛکہِ صدقُک چھُ اِسلامَس منٛز اَکھ وسیع مضموٗن یا تصوُر، تہٕ کانٛہہ ٹایم بَنہِ ییٚمہِ ساتہٕ أسۍ صدقَس پٮ۪ٹھ کَتھ کَرو تَمہِ ساتہٕ کَرو تَمچہِ سارے شکلہٕ یِم چھِ یِم علماء جمع کَرِ تِمَن پٮ۪ٹھ کَرو اِنشاء اللہ کَتھ. تہٕ یَتھ حدیٖثِ مُبارکَس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلم و اِن مِن المعروف ان تلقى اخاك بوجه تلق، تہٕ وۄنۍ چھُ اَمی معروٗفہٕ منٛز یعنی یُس صدقہٕ بَنہِ یہِ تہِ کہِ ژٕ سَمکھَکھ پنٛنِس مُسلمان بٲیِس اَسوٕنہِ دَہان. اَمیُک مطلب گوٚو یُس اِنسان یوٗتاہ زیادٕ یہِ اَسوٕنہِ دَہان مُسلمان بٲیِس سَمکھان آسہِ، تٔمِس سۭتۍ مُلاقی گژھان آسہِ، سُہ چھُ تیوٗتاہ صدقہٕ کَران، سُہ چھُ تیوٗتاہ صدقہٕ کَران. مگر سوال چھُ گۄڈٕ اَسہِ چھا یہِ پَتہ، اَسہِ چھا پَتہٕ یہِ نِیَت، اَسہِ چھا یہِ نِیَت کہِ أسۍ ییٚلہِ کٲنٛسہِ سَمکھو أسۍ کَرو تٔمِس سۭتۍ اَسوٕنہِ دَہان کَتھ، تاکہِ اللہ تعالیٰ گٔنٛزراوِ سٲنۍ یہِ حرکت صدقَس اَنٛدَر بیٚیہِ معروٗفَس اَنٛدَر، یُتھ کہِ اَسہِ میلہِ ثواب. بٔلکہِ اَمہِ سۭتۍ چھُ یہِ تَران فِکرِ کہِ بازے چھُ کانٛہہ شخص یُس مال واریاہ تٔمِس آسہِ سُہ آسہِ خٲرات کَران، بیٛاکھ اِنسان تٔمِس آسہِ نہٕ مال سُہ آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ خٲرات کَران. یُس مال خرچاوان آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ آسہِ یہِ غریٖب زیادٕ خٲرات کَران. کَمہِ سۭتۍ کَمہِ حظ سۭتۍ؟ اَسوٕنہِ دَہان روزنہٕ سۭتۍ، خوشو خرم روزنہٕ سۭتۍ، ڈٮ۪کہٕ مُژرِتھ پنٛنِس مُسلمان بٲیِس سۭتۍ کَتھ کَرنہٕ سۭتۍ آسہِ سُہ ہُمِس سخی سٕنٛدِ کھۄتہٕ زیادٕ خٲرات کَران. یہِ فرمو یَتھ حدیٖث مُبارکَس منٛز محمد الرسول اللہ صلی اللہ علیہ وسلم. جابر بن سُلیم رضی اللہ تعالیٰ عنہ رِوایتَس منٛز چھُ یَتھ منٛز فرمو رسول صلی اللہ علیہ وسلم لا تأخرن شیئا من المعروف، نیکیو منٛز ٲسۍزیو نہٕ کٕہٕنۍ تہِ چیٖز حقیٖر زانان. یَتھ منٛز فرموکھ وَن تُکَلِّما اَخاکَ، یہِ کہِ ژٕ آسَکھ کَتھ کَران پنٛنِس مُسلمان بٲیِس سۭتۍ، وَأَنْتَ مُنْبَسِطٌ إِلَيْهِ وَجْهُكَ، یَتھ حالتَس منٛز کہِ ژٕ آسَکھ پَنُن عربی لفظ اگر أسۍ وَنو مُنْبَسِطٌ وَجْه، سُہ گوٚو بُتھ مُژرِتھ، یَتھ أسۍ کٲشرِس منٛز وَنان چھِ ڈٮ۪کہٕ مُژرِتھ. اِن نَدالِک مِن المعروٗف، فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموس یہِ چھِ نیکی منٛز. یِمَن ترٛٮ۪نؤنی حدیٖثِ مُبارکَن اَندَر طور فِکرِ کہِ معروٗف یعنی رٕژَر نیکی اَکھ عملِ صالح، یہِ گوٚژھ اِنسان کَرُن اَمیُک اہتمام. کٕہٕنۍ تہِ نیک عمل گوٚژھ نہٕ اِنسان سَمجھُن حقیٖر، تہٕ معروٗفہٕ اَنٛدرٕ یُس زَن صدقہٕ تہِ چھُ بَنان تَمہِ اَنٛدرٕ چھُ أکِس مُسلمانہٕ سُنٛد بیٚکِس مُسلمانَس سۭتۍ اَسوٕنہِ دَہانہٕ پیش یُن. یَتھ اَنٛدَر فرموکھ کہِ کَلامَس اَنٛدَر ییٚلہِ ژٕ ہم کَلام سَپدَکھ کٲنٛسہِ مُسلمان بٲیِس سۭتۍ ژٕ گژھکھ تَمہِ ساتہٕ تہِ اَسوٕنہِ دَہان آسُن. یِم چھِ ترٛےٚ احادیٖثِ مُبارکہ یِمَن منٛز اَسہِ ترغیب دِنہٕ آو کہِ أسۍ گٔژھۍ ڈٮ۪کہٕ مُژرِتھ أمِس پنٛنِس مُسلمان بٲیِس سۭتۍ بِہِنۍ، وۄتھٕنۍ، ہم کَلام سَپدٕنۍ، مُلاقات کَرٕنۍ. وۄنۍ چھِ مےٚ برونٛٹھ کَنٮ۪تھ کینٛہہ آثار زَن سَلفِ صالحیٖنَن ہٕنٛدۍ رحمت اللہ تعالیٰ علیہ اجمعیٖنَن ہٕنٛدۍ کینٛہہ اقوال چھِ، فرمودات چھِ، یِم زَن أتھۍ یُس زَن تۄہہِ وٕچھو یہِ طلاقَتُ الوَجہ یا حشاش بَشاش روزُن، تَربہٕ تازٕ روزُن، خُشُ خرم روزُن، تبسُم سان روزُن أمِس مُسلمان بٲیِس سۭتۍ، اَتھ خُلقَس تہٕ اَتھ صِفتَس چھِ اَسلافَن ہٕنٛدۍ یِم اِرشادات کَران وٮ۪ژھنَے. تِم فرماوان گۄڈنٮ۪تھ عبداللہ بن مُبارک رحمتُہ اللہ علیہ،
فرمان حسن الخلق رت اخلاق تمو کر رتن اخلاق انتریو لفظو سے وضاحت فرمان رت اخلاق کیا گو فرمو ہوا بسط الوجه گڈنک لفظ فرمو تمو ات اندر یہی ڈیک مصرت روزن اس لفظ بوز و بذل المعروف بیئی یہ خیر انسان اس نش سو خرچ کرن خیر چھ یت یوت مطلب مال چھس انسان اس تمہ ثہ کر خرچ بس علم یس نش تمس علم خرچ کر صحت یس آس باقین مقابل بہتر تمس سہ کر خرچ یعنی تمہ سکین بکار منصب یس آس تمس تم سکین بکار گو نعمت اللہ تعالیٰ مختلف یم زن دنیا اندر اللہ تعالیٰ بٲگرایہ مزہ تو تم خرچ کرنے تمن ہند خاطر یم تم حاصل آسان یہ گو بذل المعروف تریم فرمک وقف الاذى بیئی پن پان کنٹرول کر کہ میانہ سن گوس نس تکلیف واتن یم ہسا حسن اخلاق ترے پلرس ترے ستون فرم عبداللہ بن مبارک رحمت اللہ علیہ کیا فرمو گۄڈنیُک فرمو کہ بسط الوجه یعنی ڈیکہ مترت روزن مسلمان بٲیس و بذل المعروف بیٚیہِ پانس نش یُس خٲر آسہِ تمہِ سۭتۍ یُن مسلمانن بکار و کف الاذى بیٚیہِ تکلیف ییٚمہِ نِش کہِ بیٚیِس کیٛاہ واتہِ چانہِ سۭتۍ تکلیف تمہِ نِش پنُن پان قابوٗ کرُن کنٹرول کرُن یِہُنٛد یہِ کلام چھُ کُہُنٛد عبداللہ بن مبارک رحمت اللہ علیہ فرما انه لا يعجبني من القراء كل طلق مضحك فرما قاری اومس قاری اوس ویسے چھِ بعضی ہندوستانس منٛز بوزان یہِ چھِ عالمن ونان بعض سماجن منٛز قاری صٲب یِتھ پٲٹھۍ کٔشیٖر منٛز چھِ ونان مفتی صٲب حالانکہ اسلامیاتس منٛز یا اتھ منٛز تفصیٖلس منٛز چھِ آسان تِم مختلف شعبہٕ قاری چھُ بُنیٲدی طور یُس زن قرآنہِ کریٖمُک یُس زن حُسنہِ ادا تٔمِس آسہِ صحیح ترتیٖل و تجویٖد آسہِ تٔمِس چھِ یتھ زمانس منٛز قاری ونان تہٕ علمِ شریعتس منٛز تہِ چھِ تٔمِس قاری ونان فرما عبداللہ بن مبارک رحمت اللہ علیہ فرما یِمو ساروِیو قاریو منٛز یعنی یِم زن خاص قرآن خان خاص قرآن خان یِمن زن بہتریٖن تجویٖد ترتیٖل قِراعت حُسنہِ ادا یِمو منٛز ہسا چھِ مےٚ تِمے پسنٛد یِم ڈیکہٕ مُترِتھ آسن مِدہاق گوٚو بٔلکہِ یِم سٮ۪ٹھاہ اَسوٕنۍ آسن اَسوٕنۍ گِنٛدوٕنۍ یِمن أسۍ وَنان فرماوا فاما من تلقاه بالبشر ويلقاك بالعبوس روٗد وۄنۍ سُہ نفر یۄس ژٕ اَسوٕنہِ دہانہٕ سَمکھکھ سُہ سَمکھی ژےٚ اورٕ عبوٗس عبوٗسَس کیٛاہ ترجمہٕ کَرو عبوٗسَس چھِ وَنان یِتھَے ییٚمِس أسۍ وَنان چھِ کہِ أمِس چھےٚ ڈٮ۪کَس گٮ۪نہِ کھٔژمٕژ ہے چھُ شرارتہٕ ہوٚتھ تُہۍ وٕچھِو برونٛٹھ کُن گژھِ اَتھ پانَے وضاحت فرماوان کَنہو یَمُن علی کبہِ عملہِ زَن تہِ چھَنَے ژےٚ آسان تٔمۍ مِنت تھٲومٕژ کہِ مےٚ چھے عمل فرماوان عبداللہ بن مبارک رحمت اللہ علیہ فرماوان ژٕ لَبَکھ وۄنۍ لَبہَن ژٕ سُہ شخص تہِ یۄس یورٕ اَسوٕنۍ گِنٛدوٕنہِ دَہانہٕ میلَکھ تہٕ سُہ میلی ژےٚ اورٕ بُتھ ژٔکرِتھ یَتھ أسۍ وَنان چھِ ڈٮ۪کَس گٮ۪نہِ کھٲلِتھ شرارتہٕ ہوٚت زَن تہٕ کَنہو یَمُن علی کبہِ عملہِ زَن تہِ چھَنَے ژےٚ تٔمۍ مِنت تھٲومٕژ کہِ تٔمۍ چھَنَے عمل کٔرمٕژ فرماوان فلا اکثر اللہ من القراء مثله اَمہِ پَتہٕ کَران دعا دَپان رۄبہ یِمن قارِیَن منٛز کٔرزِ نہٕ یِتھٮ۪ن لُکَن ہٕنٛز کثرت یعنی یِتھٮ۪ن لُکَن ہُنٛد بُتھ گوٚژھ نہٕ مےٚ پیوٚن وٕچھُن یہِ چھِ کَران دُعا عبداللہ بن مُبارک رحمت اللہ اَکھ واریاہ اہم صِفت چھُ یہِ ڈٮ۪کہٕ مُژرِتھ روزُن اَسوٕنۍ دَہانہٕ روزُن عجیٖب و غریٖب نہ یِم عجایب مےٚ وٕنِس تام بوٗزمٕتۍ چھِ زِندگی منٛز تِمن منٛز چھُ اَکھ عجوٗبہ اَکھ اِختِلاف گوٚو بٲژَن دۄن درمیان اِختِلافٕچ ییٚلہِ بُنیاد چھِ ژھانٛڈنہٕ یِوان اِختِلاف چھُ خانٛدار چھُ خانٛدارنہِ ہٕنٛز شِکایت کَران یہِ ہَسا چھِ زیادٕ اَسوٕنۍ گِنٛدٕ
محمد الرسول اللہ صلی اللہ علیہ وسلم متعلق فرما عائشہ صدیقہ رضی اللہ تعالی عنہ فرماوان کہ ما رأیت اکثر الناس تبسم من رسول اللہ صلی اللہ علیہ وسلم میں نے سچ مچ محمد الرسول اللہ صلی اللہ علیہ وسلم ہند ہیو کہن تے اسون گندون یتا اسلام یلتم نیران اس لوکن منز تم سات اس تم آسان جلال اس منز ییلہ تم گرے آسان تم آسان بچہ سند بڑ یہ صحابہ تمن متعلق طریق گرے آسان تم بچہ سند بڑ مگر شخص کران شک اچھا ونس ازدواج زندگی آسان امچ بنیاد آسان محبت محبت اظہار یہ ڈک کھولت روزن ڈک مترت روزن اسون گندون روزن یہ شکایت کران کہ امس خاندارن اس بلکہ بیاکھ اک ام کھوت تہ عجوبہ اس میں بے بوز میں دیندارس متعلق یعنی اس پنس پانس دیندار سمجھان تو واریا لوگ تمس تہ دیندار سمجھان تمس تہ اس گھرس مز یہ شکایت شکایت کیا اس خاندارن اسون گندون روزان خاندارن کران خاندارس متعلق شکایت دوں یتھے بہ امس بروٹ کنت چس تھوڑا آسان گندان یہ دپان ہے نیر ٹھیک بالی ووڈ ذہنس من آمت یہ سمجھو تھی اس کت سمجھان عبادت محمد الرسول اللہ صلی اللہ علیہ وسلم کیا سمجھا گو سون تاثر یوتا انسان ہت لدت بہی تیوت سہ کس تام یوتا سہ اسون گند تیوت مکلو سانو نظر من سہ مکلو محمد الرسول اللہ صلی اللہ علیہ وسلم ہند فرماون کہ یتس کالس انسان یوتا اسون گندون ڈک مترت ڈک پھلون روز تیوتا تمس جاری نام اعمال مز کیا گو معروف اس عام بوزو نیکی بیا گو امس صدقہ جاری مسا یہ زن بی شخص ونی یہ کڑان پونس دیوان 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 مسلس اس مانو یہ گھنٹس دیوان یتھے پاٹھن سہ نفر اس زن کنس ان مسلمان بھائس سی گھنٹس بہت اسان گندان کتھا باتھا کران تہ پانس یہ پتہ یہ اک سماج ضرورت تہ آسان یل اک انسان پریشان آسان سہ کران سلیکشن بہ گھا کنس ست کت کر خاطر سہ کمس کران سلیکٹ نہ اس تمس طور آس ہاں بہ چھ چانہ کھت بوڑ پریشان تمس نش گھا سہ دوبارہ مگر یل سنس تمس زانان چھ اس تمس پتہ چھ کہ یہ امس نشا انسانس بور ہلکہ گھا یہ اس امید دیوان اللہ تعالیٰ سندس رحمتس مز بیس یہ خرک و وت سمجھا مثلاً یہ وچمت واہن اشخاصن ہند تم زندگی متعلق ونان مثال کے طور پر کم ون کن سات نکاس متعلق مے حض اس یہ نکاح واقع اصل باسان مے حض اس اتھ متعلق پلاننگ کرمت ہو یہ وت یہ نظ گو ام سات آسان زندگی سمجھ زندگی ہند اینڈ یہ بس میری زندگی ختم یل یہ زندگی ہندس فقیس نش وات یعنی اس زندگی ہند صحیح سمجھ آ سہ دپ تمس نکاح ور تک سہ گھت کامیاب تھی چھ نا وچ اصلافن من کتیا دم چیز اس یہ نکاح یت سہ ون یہ اس میان خطر بہتر یہ تخمین کن یہ وحی یہ دپ یورش تخمین دپس تخمین صحیح گو یہ اخ انداز تریم چیز رب سے فرما اصا ان تھی بشے ان وہ شر القم ممکن بازی اس چیز ٹھیک پسند آسی کورمت سہ چان خطر شر ون سا ات کیا دیکھ ثو رب سندس فرمان جواب اچھا بیس یہ چیز کہ کیا ربس پہ ہکھ نا یہ امید تھوت یہ تم چنس قسمت مز تھومت آس آج بہتر یہ مجلس مز انسان یور اچان ودان ودان اور نیران اسان اسان یہ طریقہ کار اس ہچنمت اس محمد الرسول اللہ صلی اللہ علیہ وسلم مگر اسی الٹومت یہ سوری طریقہ کار یت میں تھی مثال ومو گلیلو تنازع آتن ہز تہ تروا پانے فکر کہ ٹنڈ کات جرم کیا یمک تعلیم اس دیوان محمد الرسول اللہ صلی اللہ علیہ وسلم سہ چھ جرم بناوان اس تمو جرم بنومت تک چھ سمجھان یہ گو وقار یہ گو کستام بن ام طریقہ سی یہ گئی بصیرت نہ آس گڑ کیا ونو ات بصیرت یہ جہل بصیرت نہ آس ون ات ون یہ جہل
اللہ تعالیٰ کریں اثار نے آسو کے دائے امام اوزائی رحمت اللہ علیہ نے آو سوال کرن ما ایک کرامت الضائف مہمان سنز مہمان نوازی کیا حض گئی مہمان سنز مہمان نوازی کیا گئی اگر اس مز کون اس تی پروسان مہمان سنز مہمان نوازی کیا گئی تو چھو پائے اس نے کوس لیسٹ چھو جو نا وہ جو اسلافن ہن فرماؤں امام اوزائی ان کیا دو جواب رحمت اللہ علیہ فرمان مہمان سز مہمان نوازی چھے طلاقت الوجھ و طیب الحدیث زچیز ہسا چھے مہمان سز مہمان نوازی طلاقت الوجھ یعنی ڈک مصرت مصرت ملاقات کر و طیب الحدیث بے رت کلام مصرت کرو آسان گی نام ما نواز دوخ یا اللہ تعالیٰ کرن رحم بد کلمی سو ما بو یہ معروف کرون رسر کرون تو فرمو تیمو دوشوی چیز فرمو طلاقت الوجھ یعنی دیکھ مصرحت کلام مگر کلام تی کیا تیب الحدیث کلام گئی سرود پاک آس پاکیز آس یہ فرما امام اوزائی رحمت اللہ لہو کیا یہ شو الحمدللہ یہ زمان اس مستی observation مطلب بارے لوگ تیم اگر کن جائے مہمان کے طور پر گسن تیم دپن اسید آو انتہائی زیادہ بر ٹریٹمنٹ کرنا حالانکہ تیم آسنک بازے واضوان کیا ناونا آمد تو پھر اشوانا بر ٹریٹمنٹ کیا اس تیم یہ چیز آئیسی نہیں تھا تد بجائے چھو بازے انسان یہ تمس یہ چیز میلے یعنی ڈک مصرحت کلام بے صحیح رت کلام تمہیں شبہ سا میں کھی تیم زیافت یہ موسید بے شکم سیر سب جو نیش فرما امام اوزاعی رحمت اللہ علیہ اس وانا چھے امام اہل الشام ابو جعفر منصور رحمت اللہ علیہ فرما اذا احببت المحمد من الناس بلا معونہ فلقهم ببشر حسن فرمان یلس چھو یسان کی لوگ سی سے تعریف کرے خرچ ور یعنی اک تعریف تیم یہ مول پن ہن انسان اس تمس پہ کیا خرچا اون اد با سلوکن اصل بیا گو فرمان تیم اگر سے کیا خرچن ور چھو یسان کی لوگ سی سے تعریف کرے یہ چھن ضروری ات نمو اس ریا کری یہ چھن ضروری کہ امس اس یہ مطلب اخ اکس انسان سنجس فطرتس من شو اخ چیز بجے سیاد ہوں ہمیش کہ سو شو کران پسند کہ تمس ہی تم سن یہ اصل ون مش اللہ تعالیٰ کون اس انسان سنجس فطرتس من سرو اگر اکس انسان اس تھوڑا ات کن سو توجہ تی گو کہ میں متعلق ہی اصل ون بنیادی طور چھن یہ غلط کیا یہ چھن ریا کری کیا البتہ یلی اس عمل سری امی بوز گیس تیل موکلو مصر اوے کہ نہ فرما اگر سوچو کہ اساں خرچ ورائی گس لوک چن تعریف کرن فلقهم ببشن حسن تیل آس تمن اصل چمر سچ سمکھان اصل چمر سچ یعنی چون سکن چون سم چھ ات پیٹ گس خوشی ہند آثار تو وچھو تو اسی بشارت چھو اکس انسان سن خوش روزن چونکہ امیک اثر چھ انسان سن سمی پیٹ پیوان تو چھ ات ونان بشارت بشر عربیس من سکنس ونان گو مطلب چھ کہ اسوین دہان سمکھ سے لوکن تو ژے یہ تعریف کرن حالانکہ ژے اسی نے تر پیٹ کی خرچ کورمت کی امام ابن حبان فرما رحمت اللہ علیہ ام سز کتاب چھ صحیح ابن حبان تم فرما البشاشت ادام العلماء بشاشت ہسا چھ عالمن ہند ادام چھ عربیس من ونان سیون اس کھیوان چھ سپورٹس خاطرہ اس سون ژوٹ چھ آسان یا بت آسان ادام اتنا چھ مطلب ضیافت علماء زن بشاشت کیا گو اسون دہان روز تبسم مسکراہٹ سان روز یہ چھ علماء ہندس دسترخوانس پہ ضیافت آسان فرما ابن حبان رحمت اللہ علیہ فرما وسجیت الحکما یہ عقل مندن ہن آسان یہ صفت یا ونو تہن پہچان عقل مندن ہن آسان یہ پہچان امی مطلب گو اس امی نعمت نشن محروم گو تم سے عقل من ہک نقص اللہ تعالیٰ کرن سنس حالس پہ رحم لأن البشر يدفئ نار المعاندة تکیاز اسی بشر یعنی حشاش بشاش اسون گندون اسون دہان روزن چھو یہ ہسا چھو معاندہ
یعنی اناد سرکشی پانوان نفرت امیق نار چیز تحت کرا و یحرقو حیجان المباغضه بغزک یزن جذبات تمن تشی بجاوا وفيه تحسين لل من الباغي يو ظلم كرن وول آسي ظالم آسي تمس نشي بچاو يو ظالم آسي تمس نشي بچاو يعني بسا اوقات بسا اوقات اگر آك انسان ظالمان فطرت وقت آسي يل آك انسان تمس اسبن دهان گنون طريق چو پیش يوا سجي چو پن ظلم وق ارادة ترق کرن فرما آتمازن چو بچاو چاني خطر باغي سنجاني زيادتي كارن ويل سنجي شارنش ومن جاتو من الساعي بيوزن دوردوب كارن ويل آسي يعني شار واتناونس خطر تمس نشن چه نجاتو کی سبب آسا امام احنا بن قيس فرما رحمت الله عليه فرما رأس المروعة تلاق الوجه والتودد للناس فرما مروعة مروعت کو ادب ادب کو اعلی مقام تو ایسو یمو اصول حدیث آسانہ پرمت تمو اس پرمت کی جن محدث یا راوی چھ آسا تمس من چھ آسا اک صفت ضرورت یگوس نہ آسن بے ادب یس تمس ادب گس واریا تھو دا آسن دا چھ ونا مروعت توئی چھ کتاب لکھنا امس المروعت و خواری موہ یعنی مروعت یعنی اعلی ادب کیا گو بے تا پھٹراون ول چیز کم چھ تاتندر فرمان یہ ادبک اعلی مقام امک کل یعنی امک ٹاپ کیا چھ فرمان طلاقت الوجه یعنی ڈک مصرت روزن و تودد للناس بے لوکن سچ مائی محبت سان روزن امام میمون بن مہران رحمۃ اللہ چھ من دون چیزن بیٹھ تریم چیز اضافہ کرم سو کو قضاء و حوائج الناس یعنی لوکن س لوکن ہند ضروریات پورے کرے یعنی تمن بکار یوں یہ پر تو اتامت بوزو بس دول معروف عبداللہ بن مبارک رحمت اللہ نے فرماؤنا اس مانس ونچی از برونٹ کنے تھا لکمان رحمت اللہ نے ہز نصیحت تم چی نصیحت کرنا پن نز بچس فرما خصلتانی یزینانک لکمان سے حکیم دانا اسم معروف یہ پر جتمانے نیشی لکمان حکیم تہ تم سنز یم تم واریا میری نصیحت کرے پنس بچس تم چھ قرآن مجید اس مز سورۃ لقمان اس مز وسایا لقمان کے ناو سے جاننے یوان مگر تم علاوہ تہ چھ اسلامی کتابن مز تاریخ چن کتابن مز تم نصیحت امہ علاوہ تہ نصیحت درج یم لقمان رحمت اللہ علیہ پنس بچس کرے دمنی مز چھ اک نصیحت تم چھ دپان پنس بچس خصلتانی یزینانک یعنی زه خصلت چھے چھے شو یعنی خصلت صفت چھونا خصلت عام پر سنے سماج اس مز برا عادت اس مگر یہ عام پر ہن یہ عربی اس مز صفت اس کوالٹی زه صفت چھے چھے بڑ شو اعلم زان سا انہ لا یتع بساطتک الا راغب فیک او راہب من زان چانی چٹائی پر بہن زنا پر یا تا آسی سو راغب فیق امس چا نشن کیا رغبت آس طلب آس سو آسی یسان چا نشن کیا او راغب من نتا آسی بیاک انسان سو یو چا خوزان آس جمس آس چون دار سو تا آسی نشیوا وہ یو چیز کس فرما فا اما راغب رود یو خوزان چا من کیا چا نشن فا ادنی مجلس ہو فا ادنی مجلس ہو تم سی مجلس غس قریب وتهلل في وجهه باستم السدن دك مصرت روزا واياك والغمز من ورائه بيزي حس كرا ينتمس بات كون بات كين يعني سنيرا از بات اس غلط اشاره كرا تمس لز بارس ما يوس يوت تو و اما الراغب فيك رود وان سو يستنشن خرج امير جاسا فبد الله البشاشه تمس اس بشاشت سان بيشوا یعنی آسان گنا وبدعه بالنوال قبل السؤال اگر تمس منگون آس کی منگن بروٹ آسوس دیوا تم سنس منگنس پہ مترا فانک متى تلجئه الى مسالتك تاخذ من حر وجهه ضعفي ما تؤتي
اگر ژےٚ تٔمِس پیاروکھ سُہ منٛگی ژےٚ تیٚلہِ یہِ ژےٚ تٔمِس دِتُتھ تَمہِ کھۄتہٕ دۄگنہٕ چھُکھ سُہ تٔمِس واپَس نِوان. یعنی یہِ گٔے زیادٕ تہِ تٔمِس سۭتۍ ییٚلہِ سُہ ژےٚ منٛز رغبت چھُ تھاوان رٕژرٕچ، اُمید تھاوان چھُ خٲرٕچ، ژٕ کیٛاہ پیارَکھ تہِ سُہ منٛگی اَتھ دِہَس سۭتۍ. اِمامِ عطابی رحمتہ اللہ علیہ فرماوان فرماوان من ظن ببشرہ کان بمعروفہ اعظم، فرماوان یُس تبسُمَس مُسکُراہَٹَس منٛز اَسوُن دَہان روزنَس منٛز کُنجوٗس آسہِ سُہ چھُ مالَس منٛز تَمہِ کھۄتہٕ بوٚڑ کُنجوٗس آسان. تۄہہِ آسیو یہِ کَہاوَت بوٗزمُت، بعضے کانٛہہ شخص چھُ وَنان مطلب اگر تٔمِس کٲنٛسہِ نِش کینٛہہ حاجت آسہِ سُہ ییٚلہِ تٔمِس وَنان چھُ بعضے وَنہِ نہٕ سُہ تٔمِس کِہیٖنۍ، دَپہِ مےٚ حظ توٚر فِکرِ سُہ نیرِہی نہٕ حاجت. ژےٚ دَپُس ژےٚ ووٚنتھٕ تٔمِس، دَپہِ نہ مےٚ ووٚنُے، ژےٚ کیٛازِ ووٚنُتھ نہٕ؟ مےٚ توٚر تٔمۍ سٕنٛدۍ بٕتھِ تَلَے فِکرِ، تَتہِ چھُنہٕ مِلَن وول کِہیٖنۍ. یہِ کِتھ پٲٹھۍ توٚر أمِس فِکرِ؟ یہِ تَریٛا فِکرِ؟ آ یہِ تَرِ فِکرِ. یی چھِ فرماوان اِمامِ عطابی رحمتہ اللہ علیہ، فرماوان من ظن ببشرہ، یُس پنٛنِس مُسکُراہَٹَس منٛز اَسوُن دَہان روزنَس منٛز کُنجوٗس آسہِ کیٛاہ نہ بہٕ معروٗفی ہی آزان، سُہ چھُ پنٛنِس مالَس منٛز تَمہِ کھۄتہٕ بوٚڑ کُنجوٗس آسان. یہِ چھِ سیوٚدُے کَتھاہ، یَتھ کیٛاہ خرچہِ چھُ؟ اَتھ کیٛاہ حظ خرچہِ چھُ؟ ہُہ چھُ رۄپیہِ لَچھ کَڑُن، یُس نہٕ یہِ خٲرات ہیٚکہِ کٔرِتھ سُہ کَپٲرۍ کَڑِ لَچھ تہِ دِی کٲنٛسہِ. یہِ چھُ عام پٲٹھۍ گژھان. وۄنۍ وۄنۍ کانٛہہ شخص نہٕ حظ اَسہِ حظ چھُ تیُتھ نَفر تہِ معلوٗم یُس نہٕ اَتھ منٛز چھُ ہُپٲرۍ، سُہ وَنہٕ بہٕ سۄ چھِ اٮ۪کسٮ۪پشَن. بیٚیہِ چھُ سُہ چھِ توتہِ وَنو تٔمِس سُہ چھُ ناقِصُل فہم، تِکیٛازِ تُہۍ وٕچھِو یہِ مال زینُن پَتہٕ بَچاوُن پَتہٕ کَڑُن دیُن یہِ چھَنہٕ سَہل کٲم آسان کیٚنٛہہ، مگر ییٖژاہ مُشکِل کٲم چھُ سُہ کَران، ہۄ سَہل کٲم چھُنہٕ سُہ کَرٲنی، ہۄ سَہل کٲم چھُنہٕ سُہ کَرٲنی. ییٚلہِ اَسہِ یاد اَسہِ یی چھُ بشاشَت سۭتۍ فِکرِ تَران کہِ تُہۍ ہیٚکِو لوٗکَن پنٛنہِ مالہٕ سۭتۍ وَقار یِتھ، مگر تُہۍ ہیٚکِو تَمہِ پنٛنہِ اَسوٕنہِ دَہان روزنہٕ سۭتۍ تَمہِ کھۄتہٕ واریاہ زیادٕ بَکار یَتھ لوٗکَن. تَتھ چھِ وجوٗہات، اگر تُہۍ پرٛٮ۪کٹِکَل تہِ وٕچھِو، مثلاً سارنٕے لوٗکَن نِش چھُنہٕ مال، تہٕ یِمَن نِش نہٕ مال چھُ تِم کیٛاہ کَمہِ سۭتۍ، تِم ہٮ۪کَن نہ ییٚمہِ سۭتۍ بَکار یِتھ. نمبر اَکھ. نمبر زٕ، أکِس اِنسانَس نِش اگر مال چھُ تٔمِس تہِ چھُنہٕ سارنٕے سُم، ہَنہٕ أکِس اِنسانَس کَتہِ چھُ سارنٕے لوٗکَن سُہ مال، سُہ روزِ سارنٕے دِوان. مگر یہِ سخاوَت چھِ سۄ سخاوَت یۄس سُہ سارنٕے سۭتۍ ہیٚکہِ کٔرِتھ. ابو طیب الوشا فرما رحمت اللہ علیہ، اے علم زانس ان احسن ما تتعلف به الناس قلوب اخلائهم، ساروی کھۄتہٕ زیادٕ ییٚمہِ سۭتۍ لوٗکو پنٛنٮ۪ن دوستَن ہُنٛد یا پنٛنٮ۪ن بایَن ہُنٛد یا پنٛنٮ۪ن قریٖبیَن ہُنٛد دِلُک محبت زیوٗن یا دِلَس منٛز جاے کٔر، و نفو به الذغن عن قلوب اعدائهم، بٔلکہِ ییٚمہِ سۭتۍ لوٗکو پنٛنٮ۪ن دُشمَنَن ہٕنٛدٮ۪ن دِلَن نِش کیٖنہٕ تہِ دوٗر کوٚر. زٕ چیٖز فرمٲیِو، فرمووُکھ ساروی کھۄتہٕ بہتر ییٚمہِ سۭتۍ اَکھ اِنسان پنٛنٮ۪ن دوستَن ہٕنٛدٮ۪ن دِلَن منٛز تِم زیٖنِتھ تِمَن منٛز جاے چھُ ہٮ۪کان کٔرِتھ، اُلفتہٕ جاے، تہٕ بیٚیہِ پنٛنٮ۪ن دُشمَنَن ہٕنٛدٮ۪و دِلو منٛز قدوٗرت چھُ دوٗر ہٮ۪کان کٔرِتھ، البشرُ بِہِم اِندَ حضوٗرِہِم، سُہ گوٚو تِہِنٛزِ حاضری منٛز اَسوٕنہِ دَہانہٕ تِمَن سۭتۍ گوٚمُت. تَوَے وٕچھو تُہۍ، یہِ چھُ اَسہِ الحمدُاللہ تجرُبَس منٛز تہِ، تہِ چھِ سارنٕے ہِنٛدِ خٲطرٕ نصیٖحت بطورِ خاص لۄکٹٮ۪ن لۄکٹٮ۪ن ہِنٛدِ خٲطرٕ. واریاہ معاملات چھِ آسان دُنیاہَس منٛز، مِثال کے طور پر اِختِلافات، تضادات، فسادات چھِ آسان، مگر پَتہٕ ییٚلہِ اَکھ بوے بیٚکِس بٲیِس چھُ سَمکھان، یہِ چھُ گژھان أمِس اَسان یورٕ، ہُمِس چھِ لَڑٲے مٔشتٕے گژھان، واریاہ لَڑایہِ چھِ بشاشَتَس تَل غٲب گژھان. بشاشَت روٗد نہ یاد، یعنی اَسوٕنۍ دَہانہٕ سَمکھُن، واریاہ لَڑایہِ چھےٚ بشاشَتَس تَل غٲب گژھان. اِسلیے چھِ اَکھ یہِ بوٚڑ بارٕ رُت ہتھیار یُس زَن یِمو فرمو، وَ تَفَقُد لہِ عموٗری ہِم، فرماوان بیٚیہِ تِم ژھانٛڈٕنۍ ییٚلہِ تِم حٲضِر آسَن نہٕ. بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ مِثال کے طور پر، تُہۍ چھُو وۄنۍ کُنہِ ساتہٕ کانٛہہ شخص وٕچھان، یہِ اوس برونٛٹھ بیٚیہِ زیادٕ، وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ کَم گژھان، مگر اَتھ پٮ۪ٹھ گژھِ یہِ حظ یہِ خیال تھاوُن. مِثال کے طور پر تُہۍ چھُو کٲنٛسہِ دوستَس سۭتۍ یہِ حظ یہِ مُلاقات کَران، یہِ چھُ کُنہِ اَندُک، تَتھ اَندَس منٛز چھُ تۄہہِ بیٚیہِ تہِ دوس، بیٚیہِ چھُ تۄہہِ تَتہِ رِشتہٕ دار تہِ. مِثال کے طور پر تِمَن دوستَن ہُنٛد رِشتہٕ دارَن ہُنٛد پِرٛژھُن،
یہ چھ اکھ واریاہ اہم مسئلہ. شکریہ جزاکم اللہ. تمن رشتہ دارن ہند تمن دوستن ہند پرژھن ات چھ ونان تفقد. یہ بروٹ کن اکھ مضمون اکھ مستقل ایمانی محبت خاطر فروغ کم سٹیپس اسلام دتمت. فی الحال اس یتنس آو یت من ونان کہ یم سی اکھ انسان اکس دوست سن دل زیادہ ہک زین دشمن سند دل من قدورت زیادہ ہک دور کر تات من فرمائی یمو اکھ یہ تم سی اسبن دہان ملن یل حاضر گچ و تفقد لامورہم بل تم غیر حاضر آسن تم سات تم ثانڈ توے وچھو تہ آج کل لبیو تو یہ کام ہے فلانس حض ونجو سلام ہے فلانس حض ٹھیک یو یہ زبردست یہ حض تاثیر تھوان یہ چیز تو پچھ وچھو تاثیر وچھو خاص کر بزرگ تم چیل تم ونا کا فلانس ونجو سلام تم جو وعدہ و تم وعدہ وعدہ منا بازے دپا ہے یہ چھا پز پشن کے تاس رودس ب یا تم نشن چھ اکبر بار یہ احسان آس تم تم ویلیو زانا اس لیے یہ چھ تم اقدار یم زن یم اسلاف و حسن البشاشه فذلك يثبت المحبه والاخاء فرما پتہ ات حشاش بشاش روزنس مز تر و تاز خوش خوش و خرم اسون دہان روزنس مز ات مز حسن انن یعنی بہتری انن فرما فذلك يثبت المحبه والاخاء محبت بوئی بندت قائم و دائم تھاونس مز کلیدی یا اساسی کردار نبھا. اس لیے تران فکری کہ یہ اکھ نیکی تہ یہ اکھ ایمانی صفت تہ یہ اکھ محبت خاطر فروغ تہ یا تمی بنیاد تہ یہ عداوت دور کرنس خاطر تہ اکھ بنیاد ساروی کھت اہم یہ اکھ صدقہ خیرات اس اکس انسانس یہ حض جاری روزان بیچ واریہن فساد ہند خاتم تہ یہ صفت بنان. اللہ تعالیٰ دین اسہ ہمیشہ حشاش و بشاش روزنک توفیق بیکرن سون بشاشت قبول بدین اس بشاشت اسمز ترکی و آخر دعوانا ان الحمد للہ رب العالمین.